ہیلو، السلام علیکم ویورس، اُمید چھَس کران تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر مۄنٛجہِ تہٕ ماز کِتھ پٲٹھۍ رَنو أسۍ۔ یَپٲرۍ نیوٗ مےٚ آب، آبَس منٛز ترٛٲو مےٚ سٲری مصالہٕ۔ رُہَن، نوٗن، لیٚدٕر، شونٛٹھ پوڈَر، بٲدیان پوڈَر تہٕ بیٚیہِ بلیک پیپر زٕ ژور ترٛٲومَس۔ یَپٲرۍ اوس مےٚ ماز تھوٚمُت چھٔلِتھ کٔرِتھ، یہِ تہِ ترٛاووس وۄنۍ منٛز تہٕ بیٚیہِ ترٛاووس تِلہٕ کرٛنٛڈ اَکھ تہٕ کَرون تام بویِل، ییٖتِس کالَس یہِ تیار گژھِ۔ پٮ۪ٹھٕ تھاووس ڈھکنہٕ، ییٖتِس کالَس یہِ گرٛٮ۪کہٕ یِن اَتھ۔ یَپٲرۍ آسہٕ مےٚ مۄنٛجہِ اَنِمَژٕ، یِم کَرٕ بہٕ شیرٕ بہٕ، صاف کَرٕ بہٕ، ییٖتِس کالَس یِم اَصٕل پٲٹھۍ صاف کٔرِتھ۔ وٕچھِو تُہۍ، مےٚ کَرِ یِم صاف اَصٕل پٲٹھۍ۔ یِمَن چھُ لَگان ٹایم صاف کَرنَس مۄنٛجَن، تہٕ مےٚ کَرِ یِم صاف۔ وٕچھان روٗزِو تُہۍ۔ وۄنۍ چھَلو مۄنٛجہِ اَصٕل پٲٹھۍ، صاف کَرو یِم، چھَلو چھَکو یِم تہٕ وٕچھِو تُہۍ، یِم کَرو آبَس تَل صاف اَصٕل پٲٹھۍ۔ مۄنٛجہِ چھَجہِ مےٚ اَصٕل پٲٹھۍ۔ یَپٲرۍ چھُ ییٚکیٛاہ رَس تہِ گرٛٮ۪کان اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو رَس کِتھ پٲٹھۍ چھُ گرٛٮ۪کان۔ یَپٲرۍ نیوٗ مےٚ پرٛیشَر کُکَر، پرٛیشَر کُکرَس منٛز، تُہۍ وٕچھِو، یہِ پرٛیشَر کُکرَس منٛز ترٛوو مےٚ تیٖل۔ تیٖل اوس مےٚ کٲرِتھ، اَتھ منٛز ترٛوو مےٚ سِلایِس کٔرِتھ گَنٛڈٕ، دالچیٖن رَژھِ ہنا ترٛٲوٕم۔ وۄنۍ تَلو یہِ اَصٕل پٲٹھۍ، ییٖتِس کالَس یہِ برٛاوُن تھوڑا گژھِ۔ وۄنۍ ترٛایہِ مےٚ اَتھ منٛز یِم مۄنٛجہِ۔ مۄنٛجہِ ترٛایہِ مےٚ سارے اَتھ منٛز۔ وٕچھِو تُہۍ، اَتھ ییٖتِس کالَس وۄنۍ کَرو أسۍ تھوڑا، گژھِ اَتھ رِڈیوٗس یہِ آب سورُے، نیرِ اَتھ آب تہِ۔ آب نیٖرِتھ دِمو اَتھ اَصٕل پٲٹھۍ أسۍ تٔلِنۍ۔ تُہۍ وٕچھِو، تٔلِنۍ دِمو أسۍ اَصٕل پٲٹھۍ اَتھ۔ تُہۍ وٕچھِو، تٔلِنۍ دیُت مےٚ اَتھ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ مصالہٕ۔ مصالہٕ ترٛٲوِتھ ترٛاوو اَتھ مرژٕوانٛگَن پیوٗنٛت، مرژٕوانٛگَن اَکھ چمچہٕ۔ اَتھ دِمو اَصٕل پٲٹھۍ تٔلِنۍ، ییٖتِس کالَس یہِ مِکٕس گژھِ اَتھ منٛز۔ تَمہِ پَتہٕ ترٛاوو أسۍ پوٚتُس اَتھ بیٚیہِ لیٚدرِ رَژھِ ہنا، بیٚیہِ بٲدیان رَژھِ ہنا، بیٚیہِ ترٛاوو شونٛٹھ رَژھِ ہنا، کیٛازِکہِ مےٚ اوس ترٛوومُت رَسَس منٛز گۄڈٕنٮ۪تھٕے اَصٕل پٲٹھۍ مصالہٕ۔ وٕچھِو تُہۍ، وۄنۍ کَرو یِم اَصٕل پٲٹھۍ مِکٕس پانہٕ ؤنۍ یِم مصالہٕ۔ ییٖتِس کالَس اَتھ تیٖل نیرِ نٮ۪بَر، کیٛازِ بہٕ چھَس تیٖل ترٛاوان تھوڑا کَم پَہَم، صحتہٕ خٲطرٕ چھُنہٕ ٹھیٖک آسان یہِ کینٛہہ۔ تیٖل نٮ۪بَر نیٖرِتھ ترٛاوو أسۍ تھوڑا آبہٕ قطرٕ، کیٛازِ مصالہٕ گژھن نہٕ دَزٕنۍ کِہیٖنۍ نہٕ۔ یَپٲرۍ رَلاوو أسۍ یہِ ماز رَسُک سوٗپ تہٕ ماز اَتھ منٛز۔ اَتھ درٛاو رَس وۄنۍ، یہِ رَلاوو أسۍ یِمَن مۄنٛجَن منٛز اَصٕل پٲٹھۍ۔ ماز تہِ رَلاوو اَصٕل پٲٹھۍ۔ تُہۍ وٕچھِو، مےٚ رَلوو ماز تہِ اَتھ اَصٕل پٲٹھۍ۔ مۄنٛجَن مازُک رَسٕے یوت ترٛوو مےٚ اَتھ۔ وۄنۍ تھاوو پٮ۪ٹھٕ اَتھ أسۍ پرٛیشَر، زٕ ترٛےٚ سیٖٹی دِتھ، زٕ ترٛےٚ سیٖٹی دِتھ۔ اَتھ دِژ مےٚ سیٖٹی، وۄنۍ تُلو یَپٲرۍ أسۍ ٹھانٛڈٕ تھوٚد۔ تُہۍ وٕچھِو، یہِ کیٛاہ چھُ اَتھ ژَمہِ ٹھانٛڈٕ تھوٚد تُلِتھ۔ وٕچھِو، گوٚمُت چھُ یہِ تیار۔ اَتھ چھُ مےٚ رَس آلموسٹ، یہِ چھُ گوٚمُت تیار۔ تہٕ وٕچھِو تُہۍ۔ ریسپی پسنٛد آسہِ آمُت، پلیٖز لایِک، شِیر، سبسکرایب کٔرۍزیو۔ اَمہِ سۭتۍ چھِ حوصلہٕ افزٲیی گژھان۔ Thank you. اللہ حافظ۔